السلام عليكم ورحمة الله وبركاته. إن الحمد لله الحمد لله الذي لم يزل عالما قديرا وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكنش بشمار حمد و سنة بإسن بشمار درود و سلام برزات مقدس محمد عربي عليه الصلاة والسلام. Riyadh As-Saliheen Udars Jari Ashbab Paran Santan Hindis Hifaz Satas Mutalikan Azu Hadis Shu Agarchi Shu Vare Lakut Hadis Magar Atmas Shi Insanus Kutra Vare Kishin Kutras Magar Afsus Shiki Insan Shu Yimchis Karan Neglectors انسان چھن اتھ پر عمل کران کیا اور پنن عقل لڑویتھن چھ انسان یمو چیزو نش دور چلان اور جرم وار چھ گسان انسان اللہ تبارک و تعالی نش اچ اسی کتھا کہ یم وقت انسان اس چھون نیوان کہ نبی پاک کو فرمو علیہ الصلوۃ والسلام ثلاثۃ رجال لا یکلمہ اللہ یوم القیامه ولا یزکیہم ولہم عذاب علیم. ترے نفر چھ تم یمن نہ روب کر کلام کام تک دہ نہ کرک پاک نہ وچ تم کن تم آس دردناک عذاب. اور گڈنک انسان چھ سہ یت متعلق ون آو کہ المسبل سہ انسان زن پن پجام تھاوان چھ گڈو بن ام پتہ چھ پنس پانس عقلی وول ون وول نفر ونان چھ ونان ہے مے چھ نہ کبر کیا مجھے تکبر نہیں ہے. یہ ون آمت ام موجوب تاکہ انسانس گھن تکبر گھن یعنی سی انسان اس زن گڑو بن تھا پجام اگر تمس تکبر گو توے ون آمت کہ انسان مت ہوین گڑو بن یزار مے چھن تکبر کیا توے چھس بہ گڑو بن تھاوان یہ پن عقل دینس مزن چھ اسی نقل کرن مقدم عقلی پٹھنس نقل چھ قران حدیث اور عقل چھ انٹلیکٹ سون سن عقل چھ قاصر نہ کہ نقل چھ قاصر یمن لکن چھ واپس علماء کرام جواب دیوان یا سوال کرا واپس یمن کہ کیا نبی پاکن علیہ الصلوۃ والسلام اسات تکبر تم استھاما گڑو بون یز تم استھاما گڑو ہور زارس اتھے پر ازک حدیث چھس ات من چھ وار کوتہی کران ازک لوکس حدیث چھ امیک راوی چھ نعمان ابن بشیر رضی اللہ عنہما ابو عبداللہ اسمن کنیت تم فرماوان قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول میں سب بوز فرماوان رسول اللہ علیہ الصلوۃ والسلام تم اس فرماوان لتسون صفوفکم تم اس فرماوان صحابہ نمیز تم اس نماز کن گسان کھڑا نمیز تم مسلح کن اس یوان تاکہ اقتدا کرن صحابن نماز خاطر تم گڑ ونا کہ پنہ صف کرو سا سیود ضرور کرو پنہ صف سیود تاز کہ او یخالفن اللہ بین وجوہکم نت گسی امیک نیر رزلٹ یہ اللہ تبارک و تعالی کرے تہ درمیان مخالفت پد حدیث کے الفاظن پر کرو غور فکر پنہ صف کرو سیود اگر نہ تہ صف کرو سیود تیل کر رب العالمین تہ درمیان مخالفت پہ اتھ چھ واریاہ کنوٹیشن کڑان اہل علم واریاہ معنی کڑان اس زن معنی چھ اسلافن نش ثابت زن زیادہ قوی معنی چھ سہ چھ یہی معنی کہ یہ نہ تہ مسجد مزن تہ گسہ ذات پاتک شکار گسیو تہ پتہ کانہ انسان چھ قریشی کانہ انسان چھ قادری اور پنس پانس سمجھان چھ سہ کانہ عظیم ذات وول
امہ پتہ چھن سہ کھور ملاوان پنس مسلمان بھائی ست کی گو ات گئی مخالفت پید یہ پنس پانس دا ترجیح امس پہ تی فرما نبی پاک علیہ الصلوۃ والسلام کہ پنہ صف اسو کران سیود نت کر رب العالمین تہ درمیان مخالفت پید اختلاف گست بلکہ شیطانس خاطر اسو کران جائے بند یہ مخالفت کس کران پید سان دلن مز کس ترا یہ چیز کہ چھ قریشی فلانچی بٹ فلانچی کتھان گو دور گو شیطان چھ مسجد مز تہ اس پان ون لڑناوان یہ انٹلیکچوئل وار آسان شیطان سند مگر اسہ انسان چھن یہ چیز سمجھ اور اکثر کوتاہی کران مسجد مزن یہ گیپ تراوان منز باغ یت مز بی نفر ہکن وات کیا سا بہ فلان فک کران فالو بہ فلان امامس کران فالو اور یہ مے امام ون بہ کرے تی حالانکہ امام پن پان بری کرون بچارن سو ونان واضح کہ ہر کا امام ونان کہ اذا صح الحدیث فہو مذہبی جب بھی آپ صحیح حدیث پاؤ گے وہی میرا مذہب ہے مگر توتی جو عقل سے اندھے لوگ ہوتے ہیں تم تھاواں مسجد مز یہ گیپ اور امی نتیجہ کیا آسان چھ اللہ تبارک و تعالی چھ تمن درمیان کران مخالفت پید بلکہ مسلم چہ روایت مز چھ آمت کانا رسول اللہ صلی اللہ علیہ وسلم رسول اللہ علیہ الصلوۃ والسلام یسوی صفوفنا تم سین صف کران سیود حتی کانما یسوی بها الکداہ یہ اس برابر تمی آئے آسان زن تہ اس آسان شیفٹ آف این ایرو یہ چھ آسان مطلب کمیک تیر کون کرن سیود تمی آئے کران نبی پاک صلی اللہ علیہ وسلم صف سیود یعنی کنی لانی مزن بلکہ بخاری روایت من آمت کہ کھرن ست کھر پھیکن ست پھیک ملاوین اگر نہ دونوے گھن پاسبل کی چونکہ ہائٹ مز آز فرق مطلب یہ نیچرل سارے ما سیم ہائٹ کم سے کم کھور تو کھور ملاو کم سے کم پھیک تو پھیک ملاو سمجھ میری کتھ رسول اللہ علیہ الصلوۃ والسلام کران ات پا سن صف درست زن تہ اس تمہ تیر کون کر سیود حتى اذا راى ان قد اكلنا عنه ثم خرج يوما فقام حتى كاد ان يكبر اور يلتمن اوزگسا اطمینان کی ون آو اس سمجھ چیز اور تم پتس لگا نماز حتى کہ اکی دو گئی کھڑا نبی پاک علیہ الصلوۃ والسلام نماز پڑھنا خاطر حتى كاد ان يكبر تمستيار الله اكبر کرن خاطر فراى رجلا باديا صدره تمو وش اخ انسان یم سن زن سینہ اوس درامت نیبر صف مزن فقال عباد الله امس فرموک اے رب سند بند پن صف کر درست او لیخالفن الله بین وجوهکم نتک رب العالمین تو درمیان مخالفت پد ون چھ کرن غور فکر بظاہر چھ یہ لکٹ مسلہ باسان مسجد مزن صف کرن درست بلکہ علماء چھ ونان اسلاف چھ ونان یم صف جوڑ تمس جوڑ اللہ تبارک و تعالی یم صف ژوڑ تمس سٹ رب العالمین دلیل سان دیوان یہ چیز ثابت کرت یاد تھی معزز سامعین کہ اسلامس مزن چھ صف سیود کرنس چھ وار اہمیت بڑ اہمیت عنایت کبیرۃ حیث امر بتصویت الصفوف حتی کہ حکم چھ آمت کرن کہ صف کریو سیود اور امش فضیلت چھ واضح والاہتمام بہا اور امیک اہتمام تہ چھ آمت کرناون یعنی صف سیود کرنانس متعلق گۄڈٕ ونہٕ بہٕ اکھ چیز اتھن اگر أسۍ تتھ مسجد مز نماز پران نماز یہِ کُنہِ تہِ مسجد منٛز اگر چھِ امام آسہِ بِدتِ مُفسِقہُک قٲیِل تہِ بِدتِ مُکفِرہُک قٲیِل گژھِ امام آسُن اگر زَن امام آسہِ بِدتی تہِ مگر آسہِ مُفسِقہ یعنی وہ بِدت اس کو فاسق بناتی ہوگی اس کے پیچھے بھی نماز آیے گی یہِ چھُ اہل سُنتُک عقیٖد چھا ٹھیٖک وۄنۍ اگر تتھ مسجد منٛز نماز چھِ پران جہاں پہ ہم صفے مِلاتے تو ہیں مگر تِم چھِ کھۄر نِوان دوٗر کیٛاہ اَسہِ پَزیٛا واپس دیُن کھۄر ہرگِز نہٕ کِہیٖنۍ
ابن عثیمین لیکھان شرح المنتی اس مزن تم لیکھان کہ انسانس پزن واپس نیون کھور اگر ام واپس نیو کھور کو یہ لگ کت کن یہ لگ ات کن کہ کھور سود کرنس متعلق امس اکہ پھر نیون کھور حس تاکہ امس ما آس غلطی سان کھور گومت دور اگر نور بیاق مسلی بیاق نماز پرن وول کھور چاہ ملاون امس پزن واپس نیون کھور بعض اچھ خاص پتہ یہ زنگ زیٹھان یہ زن آکورڈ پوزیشن گسان تہذ کم اکہ پھر کران یہ چیز حس اگر نم مون بس تہذ ذمہ واری بس نکھ تہ پن نماز اس کی نماز کو کیا ہوگا سہ رب زانا بہتر حس ون تھیو یاد کی حدیث یہ مطلب اس واضح گھس اہمیت ام چیز چیز انس بن مالک فرمان رضی اللہ عنہ عن النبی صلی اللہ علیہ وسلم قال کہ فرمو رسول اللہ علیہ الصلوۃ والسلام کہ سووا صفوفکم فان تسویۃ الصف من تمام الصلاۃ فرمان چھ انس بن مالک رضی اللہ عنہ کہ فرمو نبی پاک علیہ الصلوۃ والسلام پن صف اسو کران سیود تِکیٛازِکہِ صف سیوٚد کَرُن چھےٚ نٮ۪ماز بَناوٕنۍ پٔرفٮ۪کٹ اگر تۄہہِ چھو پَنٕنۍ نٮ۪ماز واتناوٕنۍ اٮ۪پِٹومَس پٮ۪ٹھ اونچٲیی پٮ۪ٹھ تۄہہِ چھُ لازِم تہِ صفہٕ کَرُن سیوٚد حظ دیٹٕز اِٹ اَسہِ چھَنہٕ پَتہٕ چوٗنہٕ چرا چلان بیٚیہِ چھُ حُکُم آمُت حظ الامر للوجوب بُخاری چہِ رِوایتہِ منٛز چھُ آمُت بیٛاکھ رِوایت چھِ کہِ سووا صفوفکم صف ٲسِو کَران پَنُن سیوٚد فإن تسوية الصفوف من إقامة الصلاة صف کٔرِو سیوٚد تِکیٛازِکہِ صف سیوٚد کَرُن چھُ نٮ۪ماز اٮ۪سٹیبلِش کَرنُک اَکھ چیٖز اَکھ حظ اِف یوٗ ہیو ٹُو اٮ۪سٹیبلِش یُوَر صلاح تۄہہِ چھُو لازِم تیٚلہِ کیٛاہ کَرُن صفہٕ پَنٕنۍ کَرٕنۍ دُرُست بٔلکہِ بیٛاکھ حدیٖث تھٲیِو یاد کہِ یُس زَن گۄڈَے اَسہِ پوٚر کہِ صف ٲسِو کَران دُرُست تِکیٛازِکہِ تُہٕنٛدٮ۪ن دِلَن منٛز گژھن اِختِلاف پٲدٕ تیٚلہِ حظ اور حدیٖث زون اَسہِ کہِ نبی پاک صلی اللہ علیہ وسلم ییٚمہِ وقتہٕ ٲسۍ صفہٕ کَرناوان دُرُست زَن تہِ ٲسۍ تِم ایرو کَران اَکھ تیٖر کَران زَن سیوٚد حظ یِم چھِ واضح یِم دٔلیٖل فرماوان چھِ علماء کِرام وٕنۍ یِم حدیٖث زٔنۍ سٲری حدیٖث کٔر نہٕ مےٚ نقٕل کینٛہہ حالانکہِ حدیٖث چھِ واریاہ زیادٕ حظ سٲری حدیٖث کٔر نہٕ مےٚ جمع کینٛہہ مےٚ کٔر کینٛہہ حدیٖث اور فرماوان چھِ علماء کِرام فہٰذہِ نصوٗص واضحۃ یِم زَن یِم نصوٗص اَسہِ پٔرۍ یِم احادیٖث اَسہِ پٔرۍ یِم چھِ واضح فی وجوٗبِ تسویۃِ الصفوٗف تِم چھِ واضح اَتھ متعلق کہِ صفہٕ سیوٚد کَرُن چھُ واجِب فرض اَسہِ چھِنہٕ وۄنۍ فتوٕ لاگٕنۍ تِمَن کینٛہہ یِم نہٕ کَران چھِ سیوٚد حظ اَسہِ پَزِ تِمَن دعوت دِنۍ حظ اَسہِ چھِ لَڑٲے جگڑٕ کَرٕنۍ کینٛہہ حظ چٲنۍ کٲم چھِ ژٕ کَر صفہٕ دُرُست اگر نہٕ تِم مانان چھِ تُہُنٛد معاملہٕ گوٚو پُشراوُن رۄب العالمیٖن سٕنٛز فرماوان کہِ یہِ چھُ واضح فی وجوٗب تسویۃ الصفوٗف یہِ چھُ واجِب فرض مُسلمانَس پٮ۪ٹھ کہِ سُہ کَرِ صفہٕ دُرُست تَوَے چھِ اِمام بُخاری لیکھان باب باب لیکھان چھُ باب اِثمین من لا یتم الصفوٗف دَپان تٔمِس اِنسان سُنٛد گۄناہ یا تِمَن اِنسان ہٕنٛدۍ چھُنہٕ گۄناہ یِم نہٕ صف چھِ کَران دُرُست کینٛہہ دٔلیٖل کیٛاہ چھِ اَمِچ رِوایت کیٛاہ چھِ راوی چھُ بشیٖر ابن یسار الانصاری تِم فرماوان عن انس ابن مالک رضی اللہ عنہ فرماوان انہ قدیم المدینہ کہِ انس ابن مالک آو مدیٖنہ تۄہہِ گژھِ یاد آسُن انس ابن مالک اوس تِمو صحابیو أنٛدرٕ یِمن پوٗرٕ جڑ آیہِ یعنی ییٖژاہ وٲنٛس آیہِ تِمن دِنہٕ حظ یِمن گٔے پوٗرٕ تسلی گٔے یِمن یعنی زِنٛدٕ روزنٕکۍ صحابہ مےٚ سا أنۍ مےٚ سب سے زیادٕ عُمر پایی ہیٚن چھا ٹھیٖک یِہوے انس بن مالک چھُ یِوان کور مدیٖنہ فقیٖر الحوٗ تِمن آو وننہٕ ما ان کر تہ یہِ رِوایت تھٲیِو یاد حظ یِمن آو وننہٕ ما ان کر تہ منا منزو یومہِ عہد تہ رسول اللہ یومہِ عہد تہ رسول اللہ صلی اللہ علیہ وسلم یِمن وَنان اے انس بن مالک رضی اللہ عنہ تُہۍ کیٛاہ چھُو باسان چینٛج گوٚمُت اَسہِ منٛز سِنس دَ ٹایم آف پرٛافِٹ صلی اللہ علیہ وسلم یہِ کوٗتاہ اَصٕل کَتھ چھِ حظ یہِ کوٗتاہ اَصٕل سوال چھُ
سوال کرن ول چھ تابی دپان چھس اے انس ابن مالک ژے کیا باسان چینج چھ گومتن نبی پاک علیہ الصلوۃ والسلام سن دور پر آز تامتن انس دیما جواب رضی اللہ عنہ ما انکرت جواب جواب ما انکرت شیئا مطلب نہ کہیں چینج الا انکم لا تقیمون الصفوف طبعا I didn't find anything except کہیں چیز لوب نہ میں البتہ تُہۍ لُکھ چھُو نہٕ صفہٕ پَنٕنۍ کَران دُرُست کینٛہہ یہِ چھُ صحیح بُخاری حدیث نمبر 724 یہِ کوٗتاہ اہم چیٖز چھُس نہ مےٚ لوٚب نہٕ کٕہٕنۍ تہِ چیٖز مُخالفت نبی پاکَن علیہ السلامَن سۭتۍ بٔلکہِ تُہۍ چھُو نہٕ کَران تِہِنٛدۍ پٲٹھۍ صفہٕ دُرُست تِم ٲسۍ صفہٕ کَرناوان دُرُست حظ تِم ٲسۍ صفہٕ تھاوناوان دُرُست حظ تَتھ دورَس منٛز ٲسۍ أسۍ کَران صفہٕ دُرُست بَٹ اَنفارچُنیٹلی تُہۍ لُکھ چھُو نہٕ صفہٕ کَران دُرُست کینٛہہ ٲخری کلام بوٗزِو اِبن عُثیمین فرماوان رحیمہ اللہ شرح الممتع کہِ حوالہٕ فرماوان یُس اَسہِ پوٚر گۄڈَے سٹاٹَس منٛز حدیٖثَس منٛز یُس زَن سون بابٕے سون حدیٖث أزیُک چھُ اللہ تعالیٰ کَرِ تۄہہِ مُخالفت تۄہہِ درمیان اَمہِ نِش کیٛاہ مُراد چھُ تُہٕنٛدۍ دِل گژھن مُختلِف وحادا بِلا شک اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک وعیٖدُن اَتھ منٛز چھِ وعیٖد الا من ترک تصفیہ من ترک تصویٖر یہِ چھُ وعیٖد اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک اَتھ منٛز چھُ وعیٖد حدیٖثَس منٛز تٔمِس خٲطرٕ ییٚمۍ زَن صفہٕ سیوٚد کَرُن کوٚر دُرُست یہِ حظ یہِ ترک کوٚرنَس ولیٖزا اَمی موٗجوٗب ذہب بعض اہل العلم الى وجوب تصویٖت صفہِ تَوَے چھِ واریاہ اہل علم اَمہِ قایل کہِ یُس زَن صفہٕ دُرُست کَرُن چھُ سُہ کیٛاہ چھُ سُہ چھُ واجِب اور اِمام بُخاری صٲبُن یہِ باب اَنُن گۄناہ کَتھ چیٖزَس پٮ۪ٹھ کھَسان اِنسانَس اگر تٔمۍ واجِب ترٛوو سَمجھ چھِ میٛٲنۍ کَتھ یِوان حظ تَوَے چھُ اِنسانَس کہِ لازِم تھاوُن یاد کہِ یِم زَن یِم احادیٖث چھِ یِم چھِ کَران دَلالت اَتھ پٮ۪ٹھ کہِ اِنسانَس چھُ لازِم کیٛاہ کَرُن صفہٕ کَرُن دُرُست اور راجِح قول چھُ یِہوٚے کہِ یہِ چھُ واجِب اور یۄس جماعت نہٕ صفہٕ چھِ کَران دُرُست فہم آفِمون تِم چھُ گۄناہگار وحادا ہوا ظاہر کلام شیخ الاسلام ابن تیمیہ رحمہ اللہ انتہا کلامہ اور یِہوٚے چھُ ظاہر ابن تیمیہ سٕنٛدِ کلام تہِ تِم تہِ چھِ اَمہِ کی قایل کہِ ییٚمۍ نہٕ صفہٕ کوٚر دُرُست کِہیٖنۍ سُہ چھُ گۄناہگار رۄبَس چھُ منٛگان اَسہِ دِیِن رۄب توفیٖق کہِ أسۍ کَرو صفہٕ دُرُست اور باقٕیَن خٲطرٕ دِیِن اَسہِ توفیٖق کہِ أسۍ سَمجاووکھ تِم دَلٲلو سان کہِ صفہٕ دُرُست کَرُن چھُ ضٔروٗری اَتھ چھَنہٕ لاگُن حنفی اہل دِژ لَڑٲے کینٛہہ بٔلکہِ یِم چھِ حِکمَتَن سَمجاوٕنۍ تۄہہِ چھِ دٔلیٖل ترٛاوٕنۍ بٕتھِ کَنۍ حدیٖث ترٛاوُن بٕتھِ کَنۍ اور حدیٖث جو ہے دٔلیٖل جو ہے اُس کے بعد کویی بھی چیٖز قابلہِ قبوٗل نہیں ہوتی ہے رۄب دِن عمل کَرنُک توفیٖق اَسلامُ علیکُم ورحمۃ